پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 4 جوٗنُک أزیُک دۄہ چھُ عالمی سطحس پٮ۪ٹھ جارحیتٕکۍ شِکار معصوٗم بچن سۭتۍ اظہارِ یکجہتی رٔنٛگۍ مناونہٕ یِوان۔ مقبوضہٕ جوٚم تہٕ کٔشیٖر چھِ دُنیاہُک وٲحد متنازعہ علاقہٕ، ییٚتہِ ساروی کھۄتہٕ زیادٕ معصوٗم بچہٕ بھارتی جبری قبضہٕ کِس نتیٖجس منٛز بھارتی قٲبض فوجچہِ قتل و غارت گری تہٕ مابقی پُرتشدد انسٲنیت سوز کاروٲیین ہٕنٛدۍ شِکار سپٕدمٕتۍ چھِ۔ بھارتُک قٲبض فوج چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جٲری کٲشرٮ۪ن ہٕنٛز تحریٖکِ آزٲدی دباونہٕ باپتھ کٲشرٮ۪ن خواتیٖنن تہٕ معصوٗم بچن اکہِ جنگی حربہٕ رٔنٛگۍ ظُلم و تشدد تہٕ قتل و غارت گری ہُنٛد نِشانہٕ بناوان۔ پٔتمٮ۪ن 33 ؤرین دوران آیہِ ہتہٕ بٔدۍ کٲشِرۍ معصوٗم بچہٕ بھارتی فوج کہِ دٔسۍ پُرتشدد کاروٲیین دوران شہید کرنہٕ۔ جنوری 1998 پٮ۪ٹھ پٔتمہِ رٮ۪تہٕ 31 مئی سنہٕ 2023 تام آیہِ الہٕ پلہٕ 107,903 کٲشِرۍ معصوٗم بچہٕ یتیٖم کرنہٕ، ییٚلہِ زن بھارتی قٲبض فوجچہِ درندگی سببہٕ اتھ دوران 22,960 کٲشرِ خواتیٖن مُنڈ سپٕز، یِہنٛدۍ خاندار مُجٲہِد یا مُجٲہِدن ہٕنٛدۍ حمایتی آسنہٕ کہِ ہاژِ مُختٔلِف وٲرِداتن دوران انہِ کھلہِ گولہِ چلٲوِتھ شہید کرنہٕ آیہِ۔ ہتہٕ بدٮ۪ن کٲشرٮ۪ن معصوٗم بچن ہٕنٛزن أچھن ہُنٛد گاش تہٕ متھاو پیلٹ گن چھرو سۭتۍ دۄنوٕنۍ نِنہٕ۔ بھارتی قٲبض فوج چھُ گرٕ گرٕ تلٲشی کاروٲیین دوران کٲشرٮ۪ن معصوٗم بچن نہ صرف دگمارُک نِشانہٕ بناوان، بلکہِ کٲشرٮ۪ن معصوٗم بچن أچھن درٛٮ۪ٹھ مان تِہنٛدۍ مٲلۍ، بٲے تہٕ مابقی ٹٲٹھۍ رشتہٕ دار قتل کرٕنۍ چھِ وۄنۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک اکھ معموٗل بنیومُت۔ 5 اگست سنہٕ 2019 کہِ مودی حکوٗمتہٕ کہِ غٲر جمہوٗری یچھ اقدام پتہٕ ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوج کہِ دٔسۍ بے وایہِ انسٲنی حقوٗقن ہٕنٛزن پامٲلین منٛز بے حد ہُرٮ۪ر پٲدٕ سپُد، تتہِ چھُ بھارتی قٲبض فوج انتقٲمی کاروٲیی رٔنٛگۍ کٲشرٮ۪ن خواتیٖنن تہٕ معصوٗم کٲشرٮ۪ن بچن ظُلم و زیادتی تہٕ جنسی تشددُک نِشانہٕ بناوان۔ واریاہ کٲشِرۍ نوجوان تہٕ بچہٕ تام چھِ سنگ باز تہٕ مابقی اپزن الزاماتن منٛز گرفتار کرنہٕ آمٕتۍ۔ جارحیتٕکۍ شِکار معصوٗم بچن ہٕنٛدِس عالمی دۄہس پٮ۪ٹھ پزِ عالمی برادری بچن ہٕنٛدٮ۪ن حقوٗقن باپتھ کٲم کرن والٮ۪ن عالمی ادارن کٲشِرۍ بچہٕ بھارتی فوجچہِ جارحیت تہٕ پُرتشدد کاروٲیی نِش شِکار سپدنہٕ نِش بچاونہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔